السلام عليكم تحت بچو. بسم الله الرحمن الرحيم. سبق پورس اوتر حضرت محمد صلى الله عليه وسلم کلاس تھرڈ پرائمری سبجیکٹ اردو ٹاپک چھ سوال نمبر ژور ڈیٹ چھ اٹھووہ ژور زٕ ساس اکوُہ اسہِ چھُ آز سوال نمبر ژوٗرِم لیکھُن سوال نمبر ژور چھُ الف کے ہر جملے کا دوسرا حصہ بھی میں تلاش کر کے جملے مکمل کیجیے. آز بناوو أسۍ دبا یتھ منٛز لیکھو أسۍ الف, یتھ منٛز گوٚو بی, پتہٕ لیکھو أسۍ حلیٖما سادیا بی آف صلی اللہ علیہ وسلم کو اَتھ لیکھوس دادا تھے. پَتہٕ گوٚو دوٚیِم عبدل عبدالمطالب آپ صلی اللہ علیہ وسلم کے والدہ. پَتہٕ لیکھُن اَسہِ ترٛیٚیِم بی بی آمِنا آپ صلی اللہ علیہ وسلم کی. یِمن لیکھو أسۍ اَتھ چچا تھی. اَمہِ پَتہٕ لیکھُن أسۍ بیٛاکھ اُبوٗ طالب ابوٗ طالب آف صلی اللہ علیہ وسلم کے دوٗد پِلایا. اَسہِ چھِ وٕچھُن وۄنۍ یہِ چھُ یُس یہِ الف کالم چھُ یہِ چھُ رَلاوُن بیٚیِس سۭتۍ تہٕ یہِ چھُ کَرُن اَسہِ ٹھیٖک. حلیٖما سادیا نے آپ صلی اللہ علیہ وسلم کو یہِ رَلاوو أسۍ گۄڈنِکِس سۭتۍ دوٗد پِلایا. حلیٖما سادیا نے آپ صلی اللہ علیہ وسلم کو دوٗد پِلایا. پَتہٕ چھُ اُبوٗ عبدالمطالب عبدالمطالب آپ صلی اللہ علیہ وسلم کے دادا تھے. بی بی آمِنا آپ صلی اللہ علیہ وسلم کی والدہ. یَتھ سۭتۍ رَلاو یَتھ سۭتۍ اَمہِ پَتہٕ اوٚت اَسہِ بیٛاکھ اُبوٗ طالب
ابو طالب آپ صلی اللہ علیہ وسلم کے چچا تھے. حلیمہ سعدیہ نے آپ صلی اللہ علیہ وسلم کو دودھ پلایا. اس حلیمہ سعدیہ اس تو ایم چنو یہ دودھ. ابو مطالب آپ صلی اللہ علیہ وسلم کے والدہ تھے. بی بی آمنہ آپ صلی اللہ علیہ وسلم کی چچا تھے. بی بی آمنہ آپ صلی اللہ علیہ وسلم کی والدہ تھی. ابو طالب آپ صلی اللہ علیہ وسلم کے چچا تھے. آج پڑھ اس باقی پڑھ سو.